چھِ 1420 مِنٹ آسان۔ تہٕ اگر أسۍ خۄدایَس اَمہِ منٛز کینٛہہ وقت دِمو، یِتھ پٲٹھۍ زَن بایبلَس منٛز لیکھِتھ چھُ، یہِ چھِ اَکھ لۄکٕٹ کَتھ، یَتھ پٮ۪ٹھ أسۍ غور کَرو۔ اگر أسۍ تِتھ پٲٹھۍ اَمہِ وقتہٕ منٛزٕ نیاز دِمو، یِتھ پٲٹھۍ أسۍ پونٛسَن ہُنٛد نیاز خۄدایَس دِوان چھِ پرٛٮ۪تھ دۄہ 2 گھنٹَن تہٕ 22 مِنٹَن، یعنی 142 مِنٹ، تہٕ أسۍ گژھو حٲرتَس یہِ بوٗزِتھ، 2 گھنٹہٕ 22 مِنٹ، ییٚلہِ زَن أسۍ 3 گھنٹَن ٹی وی وٕچھنہٕ سۭتۍ چھُنہٕ کانٛہہ تکلیٖف سپدان۔ پٔزۍ پٲٹھۍ أسۍ چھِ وَنان، آ، پٔکِو فِلم وٕچھو۔ پٔکِو وۄنۍ فِلم وٕچھِو، بَڑٕ مَزٕ یی۔ اگر تۄہہِ کانٛہہ یہِ وَنِوٕ، تہٕ أکِس برٛنٛزِس سۭتۍ تھٲیِو نہٕ۔ تہٕ أچھ تہِ بنٛد۔ مےٚ وٕچھ حال حالٕے اکھ نفیٖس فِلم، 3 گھنٹن ہٕنٛز۔ اَسہِ چھِ یہِ بوٗزِتھ سٮ۪ٹھاہ دِلچسپی بڑان۔ 3-4 گھنٹن ہٕنٛز نفیٖس فِلم۔ اگر تۄہہِ کانٛہہ کھیل پسنٛد چھُ، تۄہہِ سپدِ نہٕ تیٚلہِ أڑِس دۄہس فُٹ بال میچ وٕچھنس سۭتۍ کانٛہہ تکلیٖف۔ تۄہہِ چھُو نہٕ گولف گِنٛدنہٕ خٲطرٕ توٚت گژھنہٕ خٲطرٕ کانٛہہ پریشٲنی گژھان، ییٚلہِ زن تُہۍ اتھ منٛز 4 گھنٹہٕ لگان چھِ، یتھ منٛز 2 گھنٹہٕ آوُن جاونس منٛز لگان چھِ۔ کیٛاہ یہِ چھُنا پوٚز؟ اسہِ چھُ کانٛہہ تکلیٖف گژھان بۄن کُن پٲدرٕ ونان، نہ، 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 نہ۔ مےٚ چھُنہٕ پنُن مس سیٹ کرناونس منٛز کانٛہہ مسلہٕ پیش یِوان، مےٚ چھُنہٕ بُتھِس فیشل کرنہٕ وقتہٕ کانٛہہ مسلہٕ یِوان۔ کیٛاہ بہٕ ہٮ۪کا تۄہہِ اَمہِ خٲطرٕ شابٲشی دِتھ؟ مےٚ کُن وٕچھِو، أسۍ چھِ تتھ منٛز وقت گُزاران، یہِ زن سانہِ خٲطرٕ اہم چھُ آسان۔ اکھ شخص چھُ ییٚتٮ۪تھ ژۄرِ پوٚپ کران، اَمہِ خٲطرٕ چھَس بہٕ أمِس شُکریہ کران۔ اگر نہٕ تُہۍ ٲسِو، تیٚلہِ پیٚیہِ ہے مےٚ ییٚتہِ نیرُن۔ ژےٚ اَکہِ دیُتُتھ مےٚ اَمیُک ہٮ۪س۔ کۭژاہ لَٹہِ چھِ أسۍ پٮ۪وان تۄہہِ حقیٖقت وَننہٕ خٲطرٕ تِتھ پٲٹھۍ کَتھ وَنٕنۍ، یُتھ زَن تُہۍ سَمجھِو؟ اگر نہٕ تُہۍ خۄدایَس پنٛنہِ وقتہٕ منٛز گۄڈٕ جاے دِیِو، تیٚلہِ کٔرِو غور، کٕہٕنۍ چیٖز کَرِ نہٕ تیٚلہِ زِندگی منٛز کٲم۔ پٔزۍ پٲٹھۍ۔ تۄہہِ آسنو یِم کَتھ ٹیٚچھِ لگان۔ بہٕ چھَس نہٕ یَژھان کانٛہہ گژھِ یہِ وَنُن، جویِس وَنہِ، اَسہِ پَزِ نہٕ پرٛٮ۪تھ دۄہ خۄدایَس سۭتۍ 2 گھنٹہٕ تہٕ 22 مِنٹ گُزارٕنۍ۔ بہٕ دِمو تۄہہِ اکھ لۄکُٹ مشورٕ، سُہ گوٚو یہِ زِ أسۍ کِتھ پٲٹھۍ چھِ دوٚیمٮ۪ن چیٖزن ہٕنٛدِ خٲطرٕ وقت گُزارنہٕ خٲطرٕ تیار گژھان، مگر یوٚدوَے أسۍ خۄداے سٕنٛدِ خٲطرٕ کینٛہہ وقت گُزارنس مُتعلق سونٛچو، تہٕ أسۍ چھِ ونان، "اسہِ نِش کۭتیاہ چھُ یوٗتاہ وقت؟ کتہِ چھُ؟" یِم کتھ کِنی أسۍ چھِ زندگی منٛز مسلہٕ وۄتلان۔ أسۍ یہِ تہِ خۄدایس دِوان چھِ، سُہ چھُ سٮ۪ٹھاہ زیادٕ تَمہِ کھۄتہٕ اَسہِ واپس دِوان۔ بہٕ چھَس نہٕ تۄہہِ یہِ مشورٕ دِوان زِ تُہۍ گُزٲرِو اَکی ساتہٕ 2 گھنٹہٕ تہٕ 22 مِنٹ۔ بہٕ چھَس فقط یہِ وَنان، ہنا سوٗنٛچِو زِ پرٛٮ۪تھ دۄہ کوٗتاہ وقت چھِو تُہۍ خۄدایس سۭتۍ گُزاران، یعنی عبادت کران کران، خۄدایس مُتعلق سونٛچان، تس مُتعلق کتھ کران تہٕ مذہبی تہٕ مُقدس کِتابہِ ہُنٛد مُطالعہٕ کران۔ تُہۍ چھِوا پٔزی خۄدایس پننِس وقتس منٛز اہمیت دِوان؟ تیُتھ اِنسان بننٕچ کوٗشِش مہ کٔرِو یُس زن آتھوارِ دۄہ صُبحس چرچ آسہِ گژھان، بڑٕ مُشکِل سان آسان خدمت گٲری کران، پتہٕ آسان یِم انداز لگاوان زِ أسۍ نِبوو پنُن فرض، یوٚتام نہٕ یِم کانٛہہ مسلہٕ درپیش یی۔ اَسہِ پزِ پرٛٮ۪تھ دۄہ گۄڈٕ خۄداے سٕنٛدِ خٲطرٕ وقت کڑُن۔ بہٕ ٲسٕس آز صُبحس پننہِ کورِ سۭتۍ کتھ کران، تٔمۍ پرُژھ مےٚ، آز کتھ موضوعس پٮ۪ٹھ چھِ مےٚ تبلیغ کرُن۔ اَوٕ کِنۍ ٲسٕس بہٕ تس سۭتۍ تتھ مُتعلق کتھ کران۔ تٔمۍ ووٚن، بہٕ ونے ژےٚ پننی اکھ مثال۔ سۄ ٲس چرچس منٛز أکِس زنانہِ ہٕنٛز رٲبٔری کران، ییٚمِس سٮ۪ٹھاہ مسلہٕ، یہِ دٔپۍزیو تہِ تس ٲسۍ مسلن ہٕنٛدۍ پہاڑ۔ یُتھ زِ تس اوس صُبحٲے نیٚنٛدرِ وۄتھنس سخ مُشکِل گژھان، سۄ ٲس نہٕ صُبحٲے ہٮ۪کان نیٚنٛدرِ ؤتھِتھ۔ اَوٕ کِنۍ ٲس تس پزِ پٲٹھۍ سٮ۪ٹھاہ مُشکِل۔ مےٚ چھَنہٕ پتہ، کُس چھُ ہٮ۪کان تس آسٲنی سان صُبحٲے نیٚنٛدرِ ؤتھِتھ۔ میون مطلب چھُ، اچھا، وۄنۍ بناو کینٛہہ بہٕ برونٛہہ کُن۔ مگر غور کٔرِو زِ تۄہہِ منٛز آسن نہٕ کینٛژن صُبحٲے وۄتھُن خۄش کران۔ اما پوٚز، اَمیُک مطلب گوٚو نہٕ زِ تُہۍ ہیٚکِو نہٕ سُلہِ وۄتھنُک عادت پانس منٛز کٔرِتھ، یُتھ زن تُہۍ نٮ۪بر نیٖرِتھ دُنیاہُک مُقابلہٕ کرنہٕ برونٛہہ خۄدایس سۭتۍ کینٛہہ وقت گُزٲرِو۔ غور کٔرِو، اگر تۄہہِ منٛز کینٛہہ خدمت گٲری ہٕنٛز کٲم آسن کران، تیٚلہِ یژھو بہٕ تۄہہِ کینٛہہ ونُن۔ ؤلِو گۄڈٕ وٕچھو تۄہہِ منٛز کۭتیاہ چھِ خدمت گٲری کران۔ او، گوٚو سٮ۪ٹھاہ لوٗکھ چھِ۔ اچھا، تہٕ بہٕ ونو وۄنۍ تۄہہِ کینٛہہ کتھ۔ یِم زن خۄدایس مےٚ سٮ۪ٹھاہ پتہٕ کالہِ ؤنۍمٕتۍ چھِ۔ مےٚ گوٚژھ پننِس پانس پٮ۪ٹھ بڑٕ فخر آسُن زِ بہٕ چھَس خۄدایہِ سٕنٛدِ خٲطرٕ کینٛہہ کٲم کران۔ بہٕ چھَس لُکن مشورٕ دِوان تہٕ چرچ گژھان، مجلس ہُنٛد صدارت کران، کینٛژن پروگرامن منٛز شمولیت کران۔ بہٕ ٲسٕس خۄدایہِ سٕنٛدِ خٲطرٕ کٲم کران تہٕ میانہِ خٲطرٕ اوس چرچس منٛز سیٖٹ تہٕ پارکنگ منٛز جاے مُشکس دِوان تھاونہٕ۔ بہٕ ٲسٕس خۄدایہِ سٕنٛدِ خٲطرٕ کٲم کران۔ خۄدایَن ووٚننم، "ژےٚ چھُے پانَس پٮ۪ٹھ بڑٕ فخر۔ ژٕ چھَکھ میانہِ خٲطرٕ کٲم کران، مگر ژٕ چھَکھ نہٕ میانہِ خٲطرٕ کِہیٖنۍ وقت گُزاران۔ اگر تۄہہِ خدمت گٲری منٛز کینٛہہ وقت گُزارُن چھُ، یہِ مہٕ سوٗنٛچِو زِ وقت چھُ وقت، مےٚ چھُ یُتُے وقت۔" تۄہہِ پَزِ پرٛٮ۪تھ دۄہ صُبحَس فرداً فرداً گۄڈٕ خۄدایَس سۭتۍ کینٛہہ وقت گُزارُن۔ خٲر، میانہِ کورِ ووت تَس زَنہِ سۭتۍ وقت کٲم کران تہٕ تَس وَنان زِ سۄ کِتھ پٲٹھۍ گُزارِ باضٲبطہٕ طور پرٛٮ۪تھ دۄہ خۄدایَس سۭتۍ وقت۔ یا تۄہہِ کٲنٛسہِ تہِ چھُنہٕ چیٖزُک عادت کرُن مُشکِل گژھان۔ اَتھ سلسلس منٛز چھُ مےٚ پَنُن اکھ تجرُبہٕ یاد، یُس زَن ڈیوَس مُتعلق چھُ۔ سُہ اوس تِمن دۄہن صُبحٲے 7 پٮ۪ٹھ 7:30 بجن تام گرِ پٮ۪ٹھ نیران، یُتھ نہٕ ٹریفکس منٛز پھسہِ۔ اَوٕ کِنۍ اوس تٔمۍ یہِ فٲصلہٕ کوٚرمُت زِ سُہ آسہِ صُبحس 5 بجہِ وۄتھِ، تہٕ یہِ اوس تسٕنٛدِ خٲطرٕ مُشکِل، مگر ہٮ۪مت ہارنہٕ ورٲے بیوٗٹھ سُہ یہِ کرنہِ۔ اَمیُک نتیٖجہٕ چھُ زانان، اَسہِ چھُ کینٛہہ کالہٕ اَمیُک عادت سپدان، تہٕ پتہٕ چھُنہٕ اَسہِ اَمہِ ورٲے وار یِوان۔ اَسہِ چھُ باسان زِ أسۍ گوٚو کیٛاہ تام مٔشِتھ، تِتھ پٲٹھۍ یِتھ پٲٹھۍ أسۍ ناشتہٕ مَشان چھِ، یا پَلو بدلاونہٕ ورٲے، یا پینَس پٮ۪ٹھ سپدان چھُ۔ یِتھ پٲٹھۍ چھُ اَسہِ تَمہِ ساتہٕ تہِ غلط باسان، یوٚدوَے أسۍ خۄدایَس سۭتۍ دۄہَے کینٛہہ وقت گُزارو نہٕ۔ کیٛازِکہِ سُہ چھُنہٕ میٛانہِ وقتہٕ خٲطرٕ اہم وقت آسان، بلکہِ سُہ چھُ میٛانہِ پرٛٮ۪تھ دۄہُک بڑٕ قۭمتی وقت آسان۔ سُہ وقت چھُ مےٚ دۄہٕکۍ باقٕے وقتہٕ کھۄتہٕ زیادٕ ٹوٹھ، اگر نہٕ تُہۍ خۄدایَس سۭتۍ وقت گُزٲرِو۔ تہٕ بہٕ چھَسو تۄہہِ گُزٲرِش کران زِ تُہۍ تھٲیِو دۄہَے کانٛہہ خاص وقت عبادت کرنہٕ خٲطرٕ، کیٛازِکہِ سُہ چھُ تُہٕنٛدِ گوٲہی۔ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ بہٕ تۄہہِ أکِس لڑکی مُتعلق وَنو، ییٚمۍ زَن خۄدایَس سۭتۍ کینٛہہ وقت گُزارُن شروٗع کوٚر۔ اما زیادٕ دۄہَس ہیٚژ نہٕ کٔرِتھ، أسۍ تہِ چھِ سٲری یہِ کران۔ پرٛٮ۪تھ رٮ۪تہٕ بیٚیہِ کوٗشِش کرنہٕ پٮ۪ٹھ گٔے سۄ ناکامیاب۔ یِتھ پٲٹھۍ گٔے تٔمۍ سٕنٛز زِندگی ہٕنٛدۍ حالات بدتر گژھان۔ میٛانہِ کورِ اوس تَس پٮ۪وان بیٚیہِ مشورٕ دیُن تہٕ اَتھٕ روٚٹ کرُن، اَوٕ کِنۍ ووٚن تَس میٛانہِ کورِ اَکہِ لَٹہِ، "ژےٚ پیٚیی باضٲبطہٕ پٲٹھۍ خۄدایَس سۭتۍ کینٛہہ وقت گُزارُن۔" حال حالے ووٚن تٔمۍ اَکہِ دۄہ میٛانہِ کورِ، "ژےٚ چھے پتہ، مےٚ میٖج کامیٲبی، بہٕ چھَس باضٲبطہٕ پٲٹھۍ دۄہَے خۄدایَس سۭتۍ وقت گُزاران۔ مےٚ چھُنہٕ سمجھی یِوان زِ بہٕ کِتھ پٲٹھۍ وَنے ژےٚ، مےٚ منٛز کوٗتاہ بدلاو چھُ آمُت۔ تہٕ بہٕ چھَس وٕنکیٚس تہِ بدلان۔ أسۍ چھِ خۄداے سٕنٛز ضروٗرت تہٕ اَسہِ پَزِ تَس گۄڈٕ ضروٗری وقت دیُن، اَوٕ کِنۍ پَزِ تَس سۭتۍ گۄڈٕ وقت گُزارُن۔" تۄہہِ وَنو بہٕ، بہٕ چھَس آوُر۔ چلو، مانو، تُہۍ چھِو آوٕرۍ۔ اما پوٚز خۄداے مہ کٔرِن پننہِ کامہِ ہُنٛد فرشتن منٛز شٲمِل، بلکہِ بٔنِو فہرست تس سٕنٛزِ رضامندی مُطٲبِق۔ یوٚدوَے تُہۍ خۄدایس گۄڈٕ ضروٗر وقت دِیِو تہٕ تۄہہِ بٔنِو زندگی منٛز پرٛٮ۪تھ کُنہِ چیٖزُک لطف تُلنس منٛز لایق۔ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ، تٔمِس دِیِو اہم وقت پننہِ زندگی ہُنٛد۔ یہِ مہ سوٗنٛچِو، اَسہِ چھُ تٔمِس وقت دیُن ضروٗری۔ پٔزۍ پٲٹھۍ، تہٕ تُلِو لطف ہمیشہِ۔ تِموتھیوس 6:17۔ پٔزۍ پٲٹھۍ، وۄنۍ کرو أسۍ کینٛژس وقتس تِموتھیوس 6:17 مُتعلق کتھ۔ تہٕ چیٖزن مُتعلق کرو أسۍ کتھ، کیازِکہِ چیٖزن ہُنٛد تلاش کران کران چھِ أسۍ اکثر خۄدایس نِش دوٗر گژھان۔ بہٕ چھَسکھ زانان یِم دُنیہٕکۍ أمیٖر لوٗکھ۔ مےٚ چھُ پتہ تُہۍ ٲسِو سونٛچان بہٕ چھُس نہٕ۔ بہٕ وَنو، مگر بہٕ چھُس بِلکُل۔ بہٕ چھَس بِلکُل پوٚز وَنان۔ آز اگر تُہۍ یَتھ مجلِس منٛز یِنہٕ خٲطرٕ وسیٖلہٕ چھِو، تہٕ زیادٕ تر لوٗکھ وَنن زِ تُہۍ چھِو أمیٖر۔ اگر تُہۍ دۄہَے کھٮ۪ن کھٮ۪وان چھِو، تۄہہِ پَنُن گَرٕ چھُو، تۄہہِ نٲلۍ لاگنہٕ خٲطرٕ پَلَو چھِو، تہٕ تیٚلہِ وَنو دُنیہٕکۍ لوٗکھ تۄہہِ، واہ، کیٛاہ بہتریٖن زِندگی چھَو۔ یوٚدوَے تۄہہِ پَکُن آب آسِوٕ، تہٕ تۄہہِ یِیِو نہٕ توٚتام اَمِچ اہمیت سمجھ، یوٚتام نہٕ أسۍ تِمَن کینٛژَن واہیات جایَن پٮ۪ٹھ گٔژھِتھ پان وٕچھو، اما لُکھ کِتھ پٲٹھۍ چھِ تَتہِ زِندگی زُوان۔ ہے خۄداے، ییٚمۍ دُنیہٕکۍ أمیٖر لُکَن دیُت فرمان زِ تِمَن گوٚژھ نہٕ گھمنڈ گژھُن۔ وۄنۍ دِیِو یَتھ کَتھِ کُن ظۄن، پانَس پٮ۪ٹھ مہٕ تھٲیِو وۄمید یُس نہٕ ہمیشہِ پوشوُن چھُ۔ اما پوٚز خۄدایَس پٮ۪ٹھ تھٲیِو یقیٖن، سُہ چھُ پوشوُن۔ یہِ چھُنہٕ وَننہٕ آمُت زِ کُنہِ چیٖزُک آسُن کیٛاہ چھُ غلط، بلکہِ یہِ چھُ تَتھ کَرُن زِ چیٖزَن ہٕنٛز وۄمید مہ تھٲیِو۔ خۄداے چھُ اَسہِ زِندٕ روزُن خٲطرٕ سٮ۪ٹھاہ کینٛہہ دِوان۔ خۄداے چھُ یَژھان تۄہہِ جان چیٖز تہِ دیُن۔ سُہ چھُ یہِ تہِ یَژھان زِ تُہۍ تُلِو یِمَن چیٖزَن ہُنٛد لُطف۔ مگر خۄداے وَرٲے ہیٚکِو نہٕ تُہۍ فقط یِم چیٖزٕے یوت تۄہہِ خۄش تھٲوِتھ۔ أسۍ چھِ جذباتَن دٔسۍ تَمہِ ساتہٕ سٮ۪ٹھاہ کینٛہہ کَران، ییٚلہِ أسۍ گۄڈٕ گۄڈٕ کانٛہہ نوٚو چیٖز چھِ حٲصِل کَران۔ ییٚلہِ أسۍ گۄڈٕ گۄڈٕ کانٛہہ نوٚو چیٖز چھِ حٲصِل کَران، خۄدایَس ورٲے ہٮ۪کو نہٕ أسۍ کِہیٖنۍ تہِ کٔرِتھ پٔزۍ پٲٹھۍ۔ میٛٲنۍ کَتھ تھٲیِو یاد، جذباتو کھۄتہٕ زیادٕ چھُنہٕ کِہیٖنۍ آسان۔ اَوٕ کِنۍ چھِ تِم اَکی ڈنٛجہِ روزان۔ ییٚلہِ تۄہہِ کُنہِ چیٖزٕچ ضروٗرت چھِ وسان، تَمہِ ساتہٕ چھِ تُہُنٛد جذبات گۄڈٕ گرٛکھ لگان، پتہٕ چھُ تَتھ منٛز ٹھہراو یِوان۔ اَمہِ پتہٕ تہِ چھِو تُہۍ بیٚیہِ کانٛہہ چیٖز حٲصِل یژھان کرُن تہٕ چھِ جذبات بیٚیہِ جوشَس منٛز یِوان۔ تہٕ پتہٕ کینٛژِ کٲلہِ ہنا قرار کران۔ اَوٕ کِنۍ وَنیو مےٚ شروٗعاتَس منٛز زِ بہٕ چھَس چیٖزَن مُتعلِق سونٛچان، اَوٕ چھِ دُنیہٕکۍ چیٖز اِنسانَس خۄدایَس نِش دوٗر تھاوان۔ آز کل چھِ لوٗکھ سٮ۪ٹھاہ محنت کران، اَوٕ موٗجوٗب زِ تِم کرہن سٮ۪ٹھاہ چیٖز حٲصِل۔ اما پوٚز سٲنۍ حالات ہٮ۪کن تیٚلہِ ٹھیٖک سپدِتھ، ییٚلہِ اَسہِ نِش کم چیٖز آسن۔ اما پوٚز بہٕ چھَس یژھان زِ یِم چیٖز ٲسۍتن تۄہہِ نِش۔ اگر خۄداے یژھان چھُ زِ کٲنٛسہِ نِش گوٚژھ کانٛہہ ٹھیٖک چیٖز آسُن، تہٕ تیٚلہِ سُہ چیٖز اِنسان۔ مگر بہٕ چھَسو تۄہہِ پزر ونان زِ تُہۍ تھٲیِو پننٮ۪ن چیٖزن سۭتۍ صحیح رٲبطہٕ، یُس زن تُہۍ اتھ قٲبِل سپدِو زِ تُہۍ تُلِو تمیُک آنند۔ مگر یِم چیٖز مہٕ سمجھوکھ زانٛہہ تہِ خۄداے سٕنٛدِ کھۄتہٕ اہم۔ وۄنۍ دِمو زۄن تتھ کُن، بہٕ چھَس تۄہہِ ونن واجیٚنۍ زِ کُنہِ تہِ پننِس چیٖزس مہ دِیِو تیٖژ اہمیت زِ اگر خۄداے تۄہہِ سُہ چیٖز ترٛاونہٕ خٲطرٕ وَنہِ، تُہۍ ہیٚکِوٕ نہٕ سُہ چیٖز پانَس نِش دوٗر کٔرِتھ۔ بہٕ چھَسو نہٕ تۄہہِ اَتھ معاملَس منٛز حوصلہٕ افزٲیی ہٕنٛز کوٗشِش کران، اما پوٚز تۄہہِ میلہِ برٛونٛہہ کُن سٮ۪ٹھاہ مدد۔ کۭتیٛاہ لوٗکَن چھُنہٕ خۄدایَس باپتھ وقتٕے آسان، کیٛازِکہِ تِمَن چھِ اَکھ نٔو مٔلۍ ہیٚنہِ خٲطرٕ زٕ نوکری پٮ۪وان کَرٕنۍ۔ تِہنٛدِ خٲطرٕ چھِ نٔو سپورٹس کار مٔلۍ ہیٚنۍ سٮ۪ٹھاہ ضروٗری۔ اَوٕ کِنۍ اوس ییٚتہِ تِمن قرض پیومُت ہیوٚن۔ تِم چھِ وٕنکیٚس اکھ پارٹ ٹایم نوکری کران۔ تِمن چھُ وٕنکیٚس سخت دباو، ییٚمہِ کِنۍ چھِ تِہنٛزِ زندگی منٛز سٮ۪ٹھاہ مسلہٕ۔ تہٕ تِم چھِ پانہٕ ؤنۍ ژُوان۔ کٲنٛسہِ چھا تۄہہِ یوٗتاہ تجرُبہٕ؟ اَمہِ علاوٕ چھِ أسۍ یژھان اکھ نوٚو بوٚڑ گرٕ مٔلۍ ہیوٚن، یُس زن یتھ علاقس منٛز ساروی کھۄتہٕ بوٚڑ آسہِ۔ مگر بہٕ وَنو تۄہہِ زِ بہٕ کیٛاہ ٲسٕس سونٛچان۔ میٛٲنۍ دُعا ٲس یِہوٚے زِ اَسہِ کوٚر ساروی چیٖزو ہُنٛد اِنتظام، یُس زن تُہۍ سمجھِتھ ہیٚکِو، یِمن منٛز چھُنہٕ کُنہِ چیٖزس تہِ زُو۔ یہِ گۄڈٕ ہیٚکہِ نہٕ مےٚ تسلا دِتھ، نہ ہیٚکٮ۪م نالہٕ موٚت کٔرِتھ، نہ ہیٚکٮ۪م تعریٖف کٔرِتھ، نہ ہیٚکٮ۪م حوصلہٕ دِتھ۔ یوٚتام بہٕ چھَس پوٚز وَنان۔ یَتھ گَرَس منٛز ہیٚکہِ نہٕ تیٖتِس کالَس زٕہٕنۍ زِندگی ٲسِتھ، یوٚتام نہٕ اَتھ منٛز خۄدایَس سۭتۍ لول بَرنہٕ وول آسہِ۔ ییٚلہِ وۄنۍ اَتھ منٛز خۄدایَس سۭتۍ لول ورتاوَن وول خاندان آسہِ، تہٕ تیٚلہِ آسہِ ضروٗر خۄداے سٕنٛز عبادت کران، خۄداے سٕنٛز بجرٕچ کَتھ کران۔ پَتہٕ ییٚلہِ تُہۍ اَتھ گَرَس منٛز گٔژھِو، یہِ گَرٕ آسہِ اَکھ آرام گرہ بنیومُت۔ تۄہہِ گٔژھِو، کیٛازِکہِ یہِ آسہِ ساروی کھۄتہٕ آرامٕچ بہتریٖن جاے۔ اما پوٚز وَنو زِ مےٚ چھُ پننہِ زندگی ہُنٛد سُہ وقت یاد، بہٕ ٲسٕس بٔڑ ہٮ۪وان گژھٕنۍ تہٕ میٲنۍ مٲلۍ کوٚر میون استعمال۔ میون مول اوس سٮ۪ٹھاہ خراب، سُہ اوس پرٛٮ۪تھ ساتہٕ نشس منٛز آسان۔ میون مٲلۍ موج اوس پرٛٮ۪تھ ساتہٕ لڑٲے کران تہٕ کرٛٮ۪کہٕ دِوان۔ مےٚ گرٕ گژھنس سۭتۍ ٲس نفرت، تِکیٛازِ بہٕ ٲسٕس کھوژان گرٕ گژھنس۔ یِتھ پٲٹھۍ اوس مےٚ گرس منٛز خوفُک تجرُبہٕ سپدان۔ اَوٕ کِنۍ اوس نہٕ میٲنِس گرس میانہِ خٲطرٕ کٕہٕنۍ مۄل۔ گرس اندر چھِ کینٛہہ سپدان۔ امہِ سۭتۍ چھُ گرٕ یا تہٕ جان بنان، نتہٕ خراب۔ میٲنۍ کِنۍ اگر تۄہہِ نِش اکھ بہتریٖن گٲڑۍ آسہِ تہٕ تۄہہِ ٲسِو نہٕ تمہِ خٲطرٕ قرض ہیوٚتمُت تہٕ تۄہہِ چھِو تیٚلہِ یہِ خۄداے سُنٛد دۄیہِ خٲر مانان۔ تۄہہِ چھِو نہٕ بیوقوٗفی سان زٮ۪وان تہٕ تۄہہِ پٮ۪ٹھ چھُنہٕ کانٛہہ دباو تہٕ تیٚلہِ چھِ یہِ بڑٕ کتھ۔ تہٕ اتھ منٛز چھُ بیٚیہِ تہِ بجر۔ اگر تۄہہِ پرٛٮ۪تھ ساتہٕ یِتھ پٲٹھۍ زُوِو، مثلاً تِمن لوٗکن دِیِو سوٲرۍ یِمن نہٕ گٲڑۍ آسہِ۔ چاہے تۄہہِ پیٚیہِ امہِ خٲطرٕ پانس کم کس تکلیف تہِ تُلُن، تۄہہِ چھِو دفترس منٛز بوزان زِ تتہِ چھِ کٲنٛسہِ گٲڑۍ خراب گٔمٕژ، تۄہہِ پزِ ونُن، "فکر مہٕ بٔرِو، بہٕ انو تۄہہِ پننہِ گاڑِ منٛز۔" اما پوٚز، میون گرٕ چھُنہٕ تِم طرفہٕ، مگر مےٚ چھَنہٕ اتھ منٛز کانٛہہ دِقت۔ یہِ چھُنہٕ میانہِ خٲطرٕ کانٛہہ مسلہٕ، یہِ چھُ تیٚلہِ زیادٕ جان کتھ، سُہ آسہِ نہٕ مسیحی جان، اگر تس آسہِ معلوٗم زِ تُہۍ چھِو مسیحی۔ یِتھ پٲٹھۍ چھِو تُہۍ تس پنُن مسیحیت ہاوان۔ یہِ گٲڑۍ ہیٚکہِ کۭژِ لٹہِ اکھ بہتریٖن وسیٖلہٕ بٔنِتھ، اگر تُہۍ اتھ کٲنٛسہِ ضروٗرت مندس استعمال دِیِو کرنہٕ۔ پٔزۍ پٲٹھۍ، یِتھ کٔنۍ ہیٚکِو کُنہِ چیٖزٕ دٔسۍ کٲنٛسہِ زُونُک موقعہٕ دِتھ، ییٚلہِ زن سُہ چیٖز پانہٕ بے جان آسہِ، کیٛازِکہِ سُہ چیٖز چھُنہٕ ہٮ۪کان پانہٕ بیٚیہِ سٕنٛدِ خٲطرٕ کِہیٖنۍ کٔرِتھ۔ وٕچھِو، مےٚ چھُ یہِ برٛیسلیٹ لگومُت۔ یہِ برٛیسلیٹ چھُ مےٚ دۄیہِ خٲر دِوان۔ بہٕ وَنو اَمیُک وجہ۔ بہٕ ٲسٕس اَکہِ دۄہ أکِس سۄنروانَس پٮ۪ٹھ۔ مےٚ اوس پَنُن لۄکُٹ نیٚچوٗ سۭتۍ۔ تٔمۍ اوس بوٗزمُت، بہٕ چھُس یہِ برٛیسلیٹ بَڑٕ خۄش کران، مگر مےٚ ووٚن سۭتی زِ مےٚ چھُنہٕ اَتھ پٮ۪ٹھ پَنٕنۍ پونٛسہٕ کانٛہہ خرچاونُک ضروٗرت۔ اَمیُک مطلب گوٚو مدٲرس ڈے تہٕ میٛانہِ لۄکُٹ نیٚچوٗ اوٚن میٛانہِ خٲطرٕ یہِ برٛیسلیٹ۔ بہٕ چھَسو پَزر وَنان، یہِ چھُ میٛانہِ خٲطرٕ اَکھ خزانہٕ۔ اَمیُک وجہ چھُنہٕ یہِ زِ بلکہِ سُہ لول، ییٚمۍ یِم چیٖز مےٚ نِش واتنو، بلکہِ لوٗکھ کیٛاہ چھِ کران؟ لوٗکھ چھِ کانٛہہ چیٖز حٲصِل کرنہٕ خٲطرٕ تِہُنٛد استعمال کران، نتہٕ استعمال کران مسیحن تِم چیٖز، اما پوٚز لوٗکن اتھٕ روٚٹ کرنہٕ خٲطرٕ تہٕ تِمن دۄیہِ خٲر دِنہٕ باپتھ۔ بہٕ بوزناوو تۄہہِ اکھ زٕ کہانی۔ اگر تۄہہِ نِش کانٛہہ چیٖز آسہِ تہٕ سُہ آسہِ تُہُنٛد۔ پٔزۍ پٲٹھۍ، وۄنۍ وَنو کہانی بہٕ۔ اگر تۄہہِ نِش کانٛہہ چیٖز آسہِ تہٕ سُہ آسہِ تُہُنٛد توجہ پانَس کُن کھِنچان، تیٚلہِ چھُ زِ تُہۍ چھِو نہٕ تَمہِ چیٖزُک مٲلِک، بلکہِ چھِو منیجر، تہٕ بیٚیہِ گژھِ تُہُنٛد پرٛٮ۪تھ کانٛہہ چیٖز خۄدایَس نِش دٔستیاب آسُن۔ تۄہہِ پَزِ ہمیشہِ ہُشیار روزُن ییٚمہِ کَتھِ خٲطرٕ زِ یُتھ نہٕ تُہۍ کُنہِ تہِ چیٖزَس سۭتۍ زیادٕ لگاو تھٲوِو، کیٛازِکہِ کیٛاہ پتہ چھُ یَتھ دُنیاہَس منٛز کیٛاہ سپدَن وول۔ اَوٕ کِنۍ چھُ بایبلَس منٛز لیٖکھِتھ، دھن دولتس پٮ۪ٹھ مہ تھٲیِو وۄمید، مگر تھٲیِو أکِس خۄدایَس پٮ۪ٹھ تٔکیہِ۔ آمیٖن۔ مےٚ نِش اوس نقلی ہیٖرن ہُنٛد اکھ برٛیسلیٹ، یُس زن وُنہِ تہِ مےٚ نِش چھُ۔ مےٚ چھُ پانس نِش یہِ یاد پاونہٕ خٲطرٕ تھوٚومُت زِ بہٕ کۭژاہ بیوقوٗف ٲسٕس۔ مےٚ چھُ یادگار زِ بہٕ چھَس بَڑٕ پسنٛد۔ کیٛاہ یِتھۍ چیٖز وٕچھِتھ چھِ أسۍ، آ، مےٚ چھُ یاد، مےٚ اوس یہِ کم تام برٛیسلیٹ دیُتمُت، یَتھ نقلی ہیٖرٕ لگٲوِتھ، اگر نہٕ تَتھ کانٛہہ خاص کٲم اوس، مگر یہِ اوس بَڑٕ خۄش یِوُن۔ او، کِنہٕ یہِ اوس مےٚ یہِ بَڑٕ خۄش کران۔ اَکہِ لَٹہِ ٲسٕس بہٕ أکِس کانفرنسس منٛز، ییٚلہِ مےٚ خۄدایَن ووٚن، "بہٕ چھُس یژھان ژےٚ دِہُم یہِ زنانی چیٖز۔" سۄ ٲس اکھ گٮ۪وَن واجیٚنۍ۔ مےٚ آو خیال، بہٕ چھَس نہٕ یژھان تٔمِس دیُن، اَوٕ کِنۍ ہیٚتۍ مےٚ یہِ تہِ بہانہٕ کَرٕنۍ۔ تٔمِس چھُنہٕ رۄپھ پسنٛد، تَس چھُنہٕ پسنٛد۔ سۄ لڑکی ٲس سٮ۪ٹھاہ نیٖچ۔ مےٚ سوٗنٛچ، خۄداے، یہِ گژھِ تَس بوٚڑ تہٕ یہِ پیٚیہِ، سوری، ژٕ منٛز ؤسِتھ۔ کیٛاہ تۄہہِ منٛز چھا کانٛہہ سمجھان زِ بہٕ کَتھ مُتعلِق چھَس کَتھ کران؟ کوٗتاہ تکلیٖف چھُ تَمہِ ساتہٕ سپدان، ییٚلہِ خۄداے تۄہہِ سۭتۍ 2-3 گھنٹَن بحث چھُ پٮ۪وان کَرُن زِ تۄہہِ پیٚیہِ کانٛہہ چیٖز پانَس نِش ہمیشہِ دوٗر کَرُن۔ چھۄکہٕ رٔژ ووٚن مےٚ خۄدایَس، ٹھیٖک چھُ، مےٚ دیُت بے دِلی سان، کیٛازِکہِ بہٕ ٲسٕس تَمہِ دۄہ پنٛنہِ خٲطرٕ ووہوان۔ تۄہہِ آو سمجھ، تۄہہِ سپدو محسوٗس زِ خۄداے چھُ تۄہہِ پرٛٮ۪تھ موقعس پٮ۪ٹھ کینٛہہ دِنہٕ خٲطرٕ وَنان۔ موسم چھُ الگ الگ آسان، فصل لوننہٕ خٲطرٕ چھُ اکھ موسم تہٕ وَونہٕ خٲطرٕ بیٛاکھ موسم۔ تۄہہِ چھُو تہِ دِوان، ییٚمہِ خٲطرٕ تۄہہِ وعدٕ آسِوٕ کوٚرمُت۔ تُہۍ چھِو بیول وَونُک وقت یِوان، تہٕ کوٗتاہ جان گوٚو اگر تُہۍ خۄداے سُنٛد فرمان مٲنِو، کیٛازِکہِ تۄہہِ چھِو تِتھی فصلٕچ ضروٗرت پٮ۪ن واجیٚنۍ، یَتھ مُتعلق نہٕ تۄہہِ معلوٗم، تہٕ اَوٕ کِنۍ سمجھدٲری گٔے یی زِ تُہۍ بوٗزِو خۄدا کیٛاہ چھُ وَنان۔ خۄداے کیٛاہ چھُ وَنان؟ اَتھ سلسلس منٛز یہِ اوس نہٕ اہم زِ برٛیسلیٹ آسہِ ہا مےٚ نِش کِنہٕ بیٚیہِ کٲنٛسہِ نِش۔ یہِ اوس میٛانہِ خٲطرٕ فقط اکھ امتحان۔ ہُمِس دوٚیمِس دِنہٕ خٲطرٕ اوس برٛیسلیٹ ضروٗرت۔ تِژھن لٔڑکِیَن سۭتۍ اوس روٗزمٕژ، یِمن وُنِس تام خانٛدر اوس سپُدمُت۔ ییٚلہِ تُہۍ خۄش گٔژھِو، أسۍ دِمو اَتھ کَتھِ پٮ۪ٹھ زور۔ میٛانہِ کِنۍ تھٲیِو یاد، خۄد غرض بَنُن چھُ سہل۔ اَسہِ پَزِ خۄد غرضی ہٕنٛز برخلٲفی کَرٕنۍ۔ بایبلَس منٛز چھُ لیٖکھِتھ، اَسہِ پَزِ لالچَس برخلٲفی کَرٕنۍ۔ اَسہِ پَزِ تَمہِ خیالٕچ برخلٲفی کَرٕنۍ، یُس اَسہِ لالٕچ کَرناوِ۔ لالٕچ چھُ اکھ خۄش یِونُک لۄکُٹ بُرٕ روح، یُس تُہنٛزِ زندگی ختم چھُ کران۔ تۄہہِ پَزِ تِمن اہمیت دِنۍ، یِم تتھ لایق آسن۔ یِتھ پٲٹھۍ کٔر مےٚ اکھ بچکانہٕ حرکت زِ بہٕ ٲسٕس نہٕ یژھان نقلی ہیٖرن ہُنٛد برٛیسلیٹ کٲنٛسہِ دیُن، تہٕ ییٚمہِ خٲطرٕ مےٚ کۭتیاہ ہیٖرۍ تہٕ بہانہٕ ژھٲنٛڈۍ، تَمہِ پتہٕ پیوٚو مےٚ دیُن۔ مگر پتہٕ پیوٚو مےٚ دیُن، نتہٕ دِنہٕ خٲطرٕ پیٚیہِ مےٚ گۄڈٕ بحث کرنٕچ تہِ کوٗشِش کرٕنۍ۔ بہٕ چھَس خۄداے سٕنٛز شُکر گُزار زِ بہٕ چھَس وۄنۍ رژھ کھنٛڈ سمجھدار بنیمٕژ۔ مےٚ چھُ وُنہِ یاد، مےٚ کوٚر تَمہِ ساتہٕ یِژھ کَتھ۔ یہِ برٛیسلیٹ چھُ مےٚ بَڑٕ خۄش کران، یہِ کٲنٛسہِ دیُن چھُنہٕ مےٚ خۄش کران۔ اَمہِ پتہٕ کوٚر مےٚ سٮ۪ٹھاہ ہاو باو، ییٚلہِ تہِ بہٕ وٕچھان ٲسَن۔ بہٕ ٲسٕس وَنان، مےٚ اوس خۄدایَن ووٚنمُت ژےٚ خٲطرٕ، ژےٚ چھُے نا یہِ خۄش کران؟ اَکہِ رٮ۪تہٕ پتہٕ آیہِ سۄ زنان مےٚ نِش تہٕ ووٚننم، مےٚ چھُ بھروسہٕ زِ خۄداے چھُ یژھان بہٕ دِمَے ژےٚ یہِ واپس۔ بہٕ چھَس زانان، سۄ ٲس یہِ یژھان زِ بہٕ کَرٕ ژھۄپہٕ، بہٕ وَنہٕ نہٕ تَس کِہیٖنۍ۔ اَوٕ کِنۍ نہٕ مےٚ اوس پٔزۍ پٲٹھۍ یقیٖن زِ خۄداے آسہِ ہے تَس یہِ سبق ہیٚچھناونہٕ خٲطرٕ برٛیسلیٹ واپس کرنہٕ خٲطرٕ ووٚنمُت۔ عجیٖب کَتھ سَپٕز زِ برٛیسلیٹ واپس میٖلِتھ گٔیَس بہٕ سٮ۪ٹھاہ خۄش تہٕ مےٚ سوٗنٛچ، خۄدایَس چون شُکریہ۔ تہٕ خۄدایَن بوٗز میون تہٕ تٔمۍ دیُت مےٚ یہِ برٛیسلیٹ واپس۔ یہِ ٲس عجیٖب کَتھ پٔزۍ پٲٹھۍ۔ تہٕ مےٚ سوٗنٛچ پٔزۍ پٲٹھۍ، خۄدایا، یہِ چھُ چون شُکریہ پٔزۍ پٲٹھۍ۔ تہٕ بہٕ چھَس کینٛہہ وَنان، سَمجھو، مےٚ میوٗل برٛیسلیٹ واپس۔ مگر ییٚلہِ تہِ سُہ لگاونٕچ کوٗشِش چھِ، مےٚ اوس نہٕ یہِ خۄش کران۔ مےٚ سوٗنٛچ، اما یہِ کیٛاہ چھُ سپدان؟ بہٕ ٲسٕس پٔزۍ پٲٹھۍ زانان، سۄ ٲس یژھان بہٕ کرٕ ژھۄپہٕ، بہٕ ونہٕ ہا تس کِہیٖنۍ۔ اَوٕ کِنۍ نہٕ، مےٚ اوس پٔزۍ پٲٹھۍ یقیٖن زِ خۄداے آسہِ ہے تس یہِ سبق ہیٚچھناونہٕ خٲطرٕ ونان، برٛیسلیٹ واپس کرنہٕ خٲطرٕ ووٚنمُت۔ عجیٖب کتھ چھِ زِ برٛیسلیٹ واپس میٖلِتھ گٔیَس بہٕ سٮ۪ٹھاہ خۄش۔ تہٕ مےٚ سوٗنٛچ، پٔزۍ پٲٹھۍ، خۄداے شُکریہ، بہٕ چھَس یژھان وۄنۍ سمجھِو تُہۍ، مےٚ میوٗل برٛیسلیٹ واپس، مگر ییٚلہِ تہِ مےٚ لگاونٕچ کوٗشِش کٔر، مےٚ اوس سُہ خۄش کران۔ مےٚ سوٗنٛچ، اما یہِ کیٛاہ چھُ سپدان؟ مےٚ کیٛازِ چھُنہٕ یہِ خۄش کران؟ تۄہہِ چھا یاد فلٲنۍ کیٛاہ وَنیو مےٚ؟ تٔمۍ اوس مےٚ ووٚنمُت، ییٚلہِ بہٕ اَکہِ لَٹہِ کٲنٛسہِ کانٛہہ چیٖز دِنہٕ خٲطرٕ وَنان چھُس، بہٕ چھُس نہٕ پَتہٕ تَسُنٛد روزان۔ اَتھ کَتھِ کُن دِیِو ظۄن۔ اگر دِنہٕ وول تۄہہِ سُہ چیٖز پانَس نِش تھٲیِو، تَس چھَنہٕ زانٛہہ راحت محسوٗس سپدان۔ بہٕ چھَس پٔزۍ پٲٹھۍ ایٖماندٲری سان تہٕ دِلہٕ سان مانان زِ پٔتمہِ آتھوارِ ٲسٕس بہٕ سینٹ لوئس کِس مرکزس منٛز تبلیغ کران تہٕ مےٚ اوس نقلی نگن ہُنٛد اکھ کرٛوٗس نٲلۍ۔ بہٕ چھَسو پزر ونان، مےٚ نِش چھِ امہِ علاوٕ تہِ کرٛوٗس، مگر یہِ اوس ساروی کھۄتہٕ کھٔسِتھ میون۔ مطلب چھُ، یہِ اوس خۄش یِوُن، سٮ۪ٹھاہ خوٗبصوٗرت کرٛاس۔ سُہ اوس سٮ۪ٹھاہ، مےٚ چھُنہٕ سمجھی یِوان زِ بہٕ کیٛاہ وَنہٕ، سُہ کوٗتاہ خوٗبصوٗرت اوس۔ ییٚلہِ مےٚ سُہ سیوٚد کرنہٕ خٲطرٕ تَتھ اَتھٕ لوٚگ، زیادٕ پَکَن ووٚن مےٚ، "ژےٚ چھُے آز یہِ کٲنٛسہِ دیُن۔" اَسہِ چھُنہٕ زانٛہہ تہِ معلوٗم آسان زِ خۄداے کیٛاہ چھُ وَنان، تَمہِ ساتہٕ کیٛاہ کَرَن وول۔ تٔمۍ چھُنہٕ دراصل مےٚ سۭتۍ کینٛہہ یُتھ کوٚرمُت۔ بہٕ چھَس کۭژاہ لَٹہِ سونٛچان زِ کانٛہہ چیٖز پسنٛد کرنُک کیٛاہ فٲیدٕ چھُ، کیٛازِکہِ کۭژاہ لَٹہِ چھُ خۄداے سُہ چیٖز واپس نِوان۔ بہٕ وَنو تۄہہِ زِ کُنہِ منصوٗبہٕ ورٲے تہِ ہٮ۪کان سپدِتھ۔ میٛانہِ کِنۍ ہیٚکِو تُہۍ اَمہِ نِش اکھ سبق ہیٚچھِتھ۔ بہٕ ٲسٕس سینٹ لوئس ڈریم سینٹرس منٛز، ییٚتہِ زن سٮ۪ٹھاہ غریٖب تہٕ پتھر پیٚمٕتۍ لُکھ یِوان چھِ، یِمن نِش چھُنہٕ کِہیٖنۍ آسان۔ مےٚ سوٗنٛچ، بہٕ ہٮ۪کہٕ کٲنٛسہِ غریٖب شخصس دۄیہِ خٲرس منٛز کینٛہہ دِتھ تہٕ تِم گژھن اَمہِ سۭتۍ بڑٕ خۄش، یہِ زن مےٚ دیُتمُت آسہِ کینٛہہ۔ خۄدایا، مےٚ سمجھ، اَتھ چھَنہٕ میٛانہِ خٲطرٕ کینٛہہ اہمیت، یہِ چھُ چون بجر، ژٕ ہٮ۪ککھ یہِ نِتھ۔ پٔزۍ پٲٹھۍ ؤنِو مےٚ، کوٗتاہ پَزِ دیُن؟ غریٖب لُکن کُن وٕچھِتھ چھُ مےٚ کٲنٛسہِ پَزِ دیُن۔ خۄدایَن ووٚن مےٚ، اَسُن یِوان چانہِ کَتھِ پٮ۪ٹھ۔ تَتہِ اوس اَکھ زنان، یۄس زَن سٮ۪ٹھاہ أمیٖر ٲس۔ خۄدایَن ووٚننَم، بہٕ چھُس یَژھان ژٕ دِ یہِ ہُمِس، تہٕ مےٚ ووٚن یہِ حال۔ سۄ ہیٚکہِ اَصلی ہیٖرَن ہُنٛد مٔلۍ ہٮ۪تھ۔ اَتھ منٛز تہِ چھُ اَکھ راز۔ خۄداے چھُ کُنہِ ساتہٕ یہِ تہِ یَژھان زِ أسۍ دِمو کانٛہہ چیٖز تَس، یُس نہٕ تَمہِ چیٖزٕچ وٮ۪س آسہِ، مگر تَس چھِ دۄیہِ خٲرٕچ ضروٗرت۔ خۄدا اوس یَژھان زِ بہٕ باوٕ تَس زنانہِ برٛونٛہہ کَنہِ اَمہِ چیٖز دٔسۍ لول۔ کۭژاہ لَٹہِ چھُ لفظو کھۄتہٕ تہِ بیٚیہِ تہِ کینٛہہ ضروٗرت پٮ۪وان۔ مثلاً، تٔمِس اوس لولُک ضروٗرت، محبتُک ضروٗرت، دۄیہِ خٲرُک ضروٗرت۔ مثلاً، چرچس منٛز کٲنٛسہِ نالہٕ موت کران کران یہِ ونُن، "بہٕ چھُسے ژےٚ سۭتۍ سٮ۪ٹھاہ لول ورتاوان، یُس بہٕ خۄدایس سۭتۍ ورتاوان چھُس۔" مےٚ چھُ باسان زِ اتھ منٛز سپدِ نۄقصان زِ أسۍ کیُتھ بیول ووو تہٕ تیار روزو کٲنٛسہِ دۄیہِ خٲر دِنہٕ خٲطرٕ۔ یہِ تہِ چھُنہٕ مُمکِن زِ خۄداے ونہِ نہٕ تۄہہِ کِہیٖنۍ۔ کۭژاہ لٹہِ چھَس بہٕ پانس سۭتۍ پونٛسہٕ نِوان تِمن خاص لِفافن منٛز، یِم مےٚ نِش چھِ۔ بہٕ چھَس یژھان زِ یِم پونٛسہٕ تِمن دِنۍ، یِم زن خۄداے سٕنٛز خدمت کرنہٕ خٲطرٕ تیار چھِ آسان۔ بہٕ دِمہٕ نہٕ پننِس پانس بے زان تہٕ مۄردٕ چیٖزن ہٕنٛدِس رسوٗخس منٛز یِنہٕ۔ لالچُک کرٕ نہٕ زانٛہہ تہِ خیال، تمِچ مُخالفت کرٕ بہٕ لالچٕچ ہمیشہٕ زٕہٕنۍ، تہٕ بہٕ کرٕ لوٗکن مدد۔ بہٕ دِمہٕ نہٕ زانٛہہ لالچس پانس بُتھِ یِنہٕ۔ آمیٖن۔ تۄہہِ پزِ خۄدایس گۄڈٕ ضروٗری ٹایم دیُن۔ اسہِ چھُ بڑٕ آسان باسان پننِس وقتس تہٕ دولتس منٛز توازن بگڑان۔ مگر اکھ رٕژ شے چھِ یہِ زِ ییٚلہِ أسۍ خۄدایس پننہِ زندگی منٛز گۄڈٕ جاے دِمو، تہٕ اسہِ چھُ یقیٖن سپدان زِ کمہِ وِزِ کیٛاہ پزِ اسہِ کرُن۔ ییٚمہِ ساتہٕ بہٕ اکھ کٲم زیادٕ وقتس کران چھَس تہٕ بیٛاکھ کٲم وقتس، تہٕ مےٚ چھُ خۄدایس تمہِ ساتہٕ رہبری کران مُقدس کِتابہِ ترٛےٚ شے مُطٲبِق۔ تس یاد کٔرِتھ ییٚلہِ أسۍ کٲم کرو، تیٚلہِ چھُ سُہ اَسہِ وَتھ ہاوان۔ مےٚ چھُ یقیٖن زِ خۄداے گۄڈٕ پننہِ زندگی منٛز اننہٕ سۭتۍ چھِ سٮ۪ٹھاہن مسلن ہُنٛد جواب۔ أسۍ کرو از اتھ معاملس منٛز کینٛژن وسیٖلن ہُنٛد استعمال۔ اگر تۄہہِ زندگی منٛز باسان چھُو زِ توازن چھُ قٲیِم تہٕ یہِ تہِ چھُنہٕ سمجھ یِوان زِ کیٛاہ گڑبڑ چھُ، امہِ خٲطرٕ چھِ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکوَٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔